السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھِ أسۍ تُہٕنٛزِ پٲنٛژمہِ جمٲژ ہٕنٛزِ اُردو کِتابہِ ہُنٛد یُس سبق یہِ ہسا یہِ آز پَرُن چھُ یا یُس کنٹِنیوٗ کَرُن چھُ، اَمیُک چھُ عنوان میری کیوٗری۔ تہٕ اَمیُک چھُ آز اَسہِ ٲخری زٕ اقتباس پَرٕنۍ۔ اَکھ اقتباس چھُ لۄکُٹ، دۄن ترٛٮ۪ن سطرن پٮ۪ٹھ مشتمل، تہٕ بیٛاکھ چھُ دۄن ژۄن پانٛژن سطرن پٮ۪ٹھ مشتمل۔ تہٕ لہذا یِم ٲخری اقتباس زٕ چھِ اَسہِ مکمل کَرٕنۍ آز۔ تہٕ اَتھ صوٗرتس منٛز گژھِ لیسن کمپلیٖٹ۔ میری کیوری نے یورینیم پر اپنا کام جاری رکھا اور اس سلسلے میں کئی مفید باتیں معلوم کیں۔ اس کام کی زبردست تعریف ہوئی اور 1911 عیسوی میں میری کیوری کو دوسری مرتبہ نوبل پرائز سے نوازا گیا۔ ریڈیم ایک بہت ہی کارآمد جوہر ہے۔ یہ بہت سی مہلک بیماریوں کے علاج میں کام آتا ہے۔ اس جوہر کی دریافت اور اس سے زیادہ سے زیادہ فائدہ حاصل کرنے کی کوشش میں زندگی بھر یہ خاتون سائنسدان تجربوں کے دوران نکلنے والی تیز شعاعوں کو اپنے جسم پر برداشت کرتی رہی۔ یہ شعاعیں ان کے بدن پر اثر انداز ہوئیں، جس کے نتیجے میں میری کیوری کو خون کا کینسر لیوکیمیا ہو گیا اور 4 جولائی 1934 عیسوی کو انسانیت کی یہ محسن اور عظیم سائنسدان اس دنیا سے چل بسی۔ میری کیوری نے یورینیم پر اپنا کام جاری رکھا۔ دَپان میری کیوری ہسا تھوو پنٕنۍ اَتھ یورینیمس پٮ۪ٹھ پنٕنۍ کٲم جٲری، یِم اَتھ پٮ۪ٹھ یہِ تجرُبہٕ کران ٲس، ایکسپیرمنٹ کران ٲس، تِم تھٲے أمۍ جٲری۔ اور اس سلسلے میں کئی مفید باتیں معلوم ہوئی۔ اَمہِ سۭتۍ ہسا گٔے أمِس واریاہ فٲیدٕ مند کَتھٕ معلوٗم۔ اس کام کی زبردست تعریف ہوئی۔ تہٕ ییٚلہِ أمۍ یِم معلوٗم کَرِ تہٕ اَتھ کامہِ أمۍ سٕنٛز ہسا آیہِ زبردست تعریٖف کرنہٕ۔ اور 1911 عیسوی میں میری کیوری کو دوسری مرتبہ نوبل پرائز سے نوازا گیا۔ تہٕ 1911 عیسویَس منٛز ہسا آو أمِس دوٚیمہِ پھِرِ یہِ ہسا یہِ نوبل پرائز دِنہٕ۔ گۄڈٕنیُک انعام کر آس دِنہٕ؟ تہٕ یہِ ہسا یہِ یِتھَے کٔنۍ ہسا آو اَمہِ پتہٕ کیٛاہ، 1911 عیسویَس منٛز آو أمِس دوٚیِم یہِ ہسا یہِ انعام دِنہٕ، یُس زَن ساروی کھۄتہٕ بوٚڑ انعام یِوان چھُ نوبل پرائز ماننہٕ، سُہ آو أمِس دوٚیمہِ پھِرِ تہِ دِنہٕ۔ ریڈیم ایک بہت ہی کارآمد جوہر ہے۔ ریڈیم یُس چھُ آسان، یہِ ہسا چھُ سٮ۪ٹھاہ فٲیدٕ مند، سٮ۪ٹھاہ کارآمد، سٮ۪ٹھاہ ضوٚرَتھ یِنہٕ وول جوہر۔ یہ بہت سی مہلک بیماریوں کے علاج میں کام آتا ہے۔ یہِ ہسا چھُ واریاہَن مہلک بٮ۪مارٮ۪ن ہٕنٛدِس علاجَس منٛز تہِ ضوٚرَتھ یِوان۔ اس جوہر کی دریافت اور اس سے زیادہ سے زیادہ فائدہ حاصل کرنے کی کوشش میں زندگی بھر یہ خاتون سائنسدان تجربوں کے دوران نکلنے والی تیز شعاعوں کو اپنے جسم پر برداشت کرتی رہی۔ تہٕ یہِ خاتوٗن، یہِ عظیٖم خاتوٗن، یہِ ساینسدان، ییٚمِس زَن میری کیوری ناو اوس، یہِ ہسا روٗز یِم شعاع، یِم زٕژٕ آسہٕ أمِس بدنَس پٮ۪ٹھ تہِ پٮ۪وان، جسمَس پٮ۪ٹھ تہِ پٮ۪وان یِم تیز زٕژٕ، تہٕ لیکن یہِ روٗز یِم برداشت کران۔ یہ شعاعیں ان کے بدن پر اثر انداز ہوئے۔ یِم زٕژو سۭتۍ ہسا گوٚو أمِس جسمَس تہِ پرابلم، جس کے نتیجے میں میری کیوری کو خون کا کینسر لیوکیمیا ہو گیا۔ دَپان اَمیُک نتیٖجہٕ کیٛاہ درٛاو؟ أمِس ہسا گوٚو بِچارِ جسمَس تہِ کینسر، خوٗنَس گوٚو أمِس کینسر، یَتھ لیوکیمیا وَنان چھِ۔ اور 4 جولائی 1934 عیسوی کو انسانیت کی یہ محسن اور عظیم سائنسدان اس دنیا سے چل بسی۔ تہٕ 1934 عیسویَس منٛز 4 جولائی اوس، تہٕ یُس یہِ عظیٖم ساینسدان، محسن گوٚو احسان کرن واجِنۍ، ییٚمۍ یہِ یُتھ جوہر یہِ ہسا یہِ دُنیاہَس بارسَس اوٚن یا ہووُن، تہٕ یہِ ہسا گٔے ییٚمہِ دُنیا 1934 عیٖسویَس منٛز 4مہِ جُلاے۔ تہٕ یِتھ کٔنۍ گوٚو أمۍ سُنٛد سفر 1867 پٮ۪ٹھٕ 1934 عیٖسویَس تام مُکمل۔ تہٕ لہذا اَتھ دوران یُس أمۍ سٕنٛز کارکردگی، کٲم وغیرہ، تہٕ یہِ ہسا چھِ تھٮ۪کٕنۍ لایق، یُس نہٕ دُنیا مٔشرٲوِتھ ہٮ۪کان چھُ کینٛہہ۔ تہٕ لہذا اَتھ صوٗرتَس منٛز گوٚو یہِ سبق مُکمل۔ تہٕ اِنشاء اللہ وٕچھ اَمِکۍ مشقی سوالات، تِم کَرو پگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔